مولانا انور شوپیانی، سٲری پٔرِو رحمت اللہ علیہ۔ دوٚپُن، مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ، چھے فرصت۔ بہٕ تہِ غٲفِل روٗدمُت، ژٕ تہِ غٲفِل روٗدمُت، مےٚ تہِ غلط گوٚمُت، ژےٚ تہِ غلط گوٚمُت، مےٚ تہِ سُستی گٔمٕژ، ژےٚ تہِ سُستی گٔمٕژ۔ وۄنۍ کیٛاہ چھُ علاج؟ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ، چھے فرصت۔ یِنو کھیٚکھ در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ کیٛازِ؟ صدا موتُک کنو بوٗزِتھ ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ یِنس گژھنس گژھن ما ژھٮ۪ن نَیِکھ دوبارٕ چھُم باللہ۔ یِنس گژھنس گژھن ما ژھٮ۪ن نَیِکھ دوبارٕ چھُم باللہ۔ اگر نہٕ ییٚمہِ جمعہ تہِ گوٚکھ بیدار، تیٚلہِ کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ پننہِ دربار کرِ ژےٚ تہِ کھڑا تہٕ مےٚ تہِ کھڑا۔ کُس؟ پروردگار۔ مولوی صٲب کیٛاہ ونان؟ کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ مےٚ ووٚنمَے پتو پیترُن پیٚیی پانس، گژھکھ آوارٕ چھُم باللہ۔ پتو پیترُن پیٚیی پانس، گژھکھ آوارٕ چھُم باللہ۔ وۄنۍ ونان پانس، دپان سخن دٲنی مہ کر انور، صحابن پیروی ژٕ کر۔ اگر تار چھُے لبُن تیٚلہِ رشتہٕ کتھ سۭتۍ جوڑکھ؟ یہِ چھُ گۄڈٕنیُک جمعہ تہِ پیغام، ؤری کہِ ٲخری جمعہ تہِ پیغام، نَیہِ ؤری کہِ گۄڈٕنِکہِ جمعہ تہِ پیغام، یہِ چھُ شامن تہِ پیغام، صبحن تہِ پیغام، یہِ چھُ دۄہلہِ تہِ پیغام، یہِ چھُ روتلہِ تہِ پیغام۔ تیٚلہِ کیٛاہ کرکھ؟ سخن دٲنی مہ کر انور، صحابن پیروی ژٕ کر، نجاتُک چارٕ در محشر، چھترٕ سپار چھُم باللہ۔ نجاتُک چارٕ در محشر، چھترٕ سپار چھُم باللہ۔ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ کرن بیان۔ امام ابن ماجہن اونمُت کتاب الزہدس اندر، حدیث نمبر 4171، فرماوان، جاء رجل الی النبی صلی اللہ علیہ وسلم۔ دعا بنیو، شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کریکھ ژٔجِس نیٖرِتھ، فقال یا رسول اللہ، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، علمنی و اوجز، علمنی و اوجز، مےٚ ہیٚچھنٲیِو مگر مختصر تہٕ جامع الفاظن اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ نصیحت کٔرِہُم، وصیت کٔرِہُم، ہیٚچھنٲیِہُم، کیٛاہ چھُم تار دِنہٕ وول، کُس پیغام چھُم کامیٲبی دِنہٕ وول، کامرٲنی دِنہٕ وول، دُنیا چھُم نہٕ روزن وول، دُنیا چھُم فنا سپدن وول۔ یتھ دُنیاہس اندر چھِ ترٛے دۄہ، زٕ دۄہ گُزرے، اکھ دۄہ چھُ باقٕے۔ یتھ اُمتس چھِ 60 وُہٕرۍ پٮ۪ٹھ 70 ؤری عمر۔ بہٕ تہِ ووتُس بُجرس، تُہۍ تہِ وٲتِو بُجرس۔ اکھ زمانہ اوس، ییٚلہِ یتھ مسجد اندر بہٕ جمعہ اوسُس پرناوان کنٹینیوسلی، تمہِ دۄہ ٲس مےٚ دٲر پھٹان، تمہِ دۄہ ٲس مےٚ دٲر یِوان، تمہِ دۄہ اوسُس بہٕ جوٲنی ہٕنٛدِس دہلیزس پٮ۪ٹھ۔ از چھُس بہٕ جمعہ پرناوان، از چھُس بہٕ بُجرٕ کِس دہلیزس پٮ۪ٹھ۔ میانیو عزیزو، میانیو شفیقو، یہِ صحابی ونان، مرُن چھُم، زندگی چھم مختصر، مگر تِژھ کٔرہُن نصیحت یۄس مختصر تہٕ جامع آسہِ، یۄس بکار لگیم ییٚتہِ تہِ، وتہِ تہٕ تتہِ تہِ۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، بوز، اذا قمت فی صلاتک، وۄنۍ لاگکھ جمعہ نماز، وۄنۍ لاگکھ ظہر نماز، وۄنۍ لاگکھ عصر نماز، وۄنۍ لاگکھ مغرب نماز، وۄنۍ لاگکھ عشاء نماز۔ اذا قمت فی صلاتک، ییٚلہِ کھڑا آسکھ گژھان نماز پرنہٕ خٲطرٕ، اکھ گوٚو کہِ ژٕ چھُکھ نیت کٔرِتھ آمُت بہٕ پرٕ ظہر۔ نیت کیٛاہ گوٚو؟ دِلُک ارادہ۔ زبٲنۍ وننٕچ چھنہٕ ضروٗرت، نہ گژھِ پرُن زبٲنۍ۔ کیٛاہ پران أسۍ؟ وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من۔ نہ گوٚبُر میون، نہ ویجبیار کیو غیور مسلمانو، نہ اسلام آباد کیو باغیرت مسلمانو، نہ دٔچھِنۍ پٔرۍ کیو باحیا مسلمانو۔ نیت گوٚو الارادہ، النیہ، ارادٕ دِلُک۔ ژےٚ کوٚرُتھ گرِ ارادٕ بہٕ آس جمعہس، ییٖتیٛاہ ژٕ گرِ پٮ۪ٹھ قدم تُلکھ، أکِس أکِس قدمس اللہ اکبر، اللہ اکبر، رب العالمین لیکھن یِہوٚے جمعہ چٲنِس تہٕ میٲنِس نامہ اعمالس۔ غسل کٔرِکھ داتھ، نوٚو پلو لٲگِتھ درٛاکھ، مُشُک اوس اویلیبل، عطر ملُتھ، مسواک کوٚرُتھ، الحمدللہ، سورہ کہف تہِ آسٮ۪تھ پوٚرمُت، بڑٕ ادبہٕ سان آکھ جمعہ پرنہِ۔ اکھ اکھ قدم تُلُتھ، أکِس أکِس قدمس بدل دی اکہِ ؤری کہِ صیامُک تہٕ قیامُک ثواب پروردگار۔ ژےٚ چھِ شیخ مجلس چھِ لۄکٕٹ، مےٚ ہیوٗ طالبِ علم چھُ پرن وول، یُس جمعہس شوقہٕ سان یِوان، یُس جمعہس ذوقہٕ سان یِوان، یُس جمعہس اہتمام سان یِوان، ییٖتیٛاہ قدم گرِ پٮ۪ٹھ تُلان، أکِس أکِس قدمس اکہِ ؤری کہِ صیامُک ثواب، اکہِ ؤری کہِ قیامُک ثواب۔ اللہ اکبر۔ یہِ کتہِ پٮ۪ٹھ چھُ شروع گژھان؟ ییٚتہِ پٮ۪ٹھ ژےٚ گرِ ارادٕ کوٚرُتھ، الحمدللہ۔ یُتھُے ژٕ نماز لاگکھ، ژٕ کمہِ کنسپٹ لاگکھ؟ فصل صلاة مودع، ییٚمہِ نیت تہٕ ییٚمہِ کنسپٹ لٲگۍ دِ نماز، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ یہِ جمعہ چھُ میانہِ زندگی ہُنٛد ٲخری جمعہ۔ یہِ عصر چھُ میانہِ زندگی ہُنٛد ٲخری عصر۔ یہِ شام چھُ میانہِ زندگی ہُنٛد ٲخری شام۔ اکھ ٲسۍ امہِ انٹینشن تہٕ امہِ نیت تہٕ امہِ کنسپٹ نماز۔ ییٚلہِ انسان امہِ کنسپٹ نماز پرِ، تیٚلہِ یی نا خیالات اورٕ یورٕ، یی نا؟ یِہوٚے گوٚو خشوع، یِہوٚے گوٚو خضوع۔ والذین هم علی صلاتهم خاشعون۔ یِم میٲنۍ چھِ، تِم چھِ نماز پران خشوع خضوع سان۔ تِم چھِنہٕ بٹنن گِنٛدان، تِم چھِنہٕ ریشس گِنٛدان، تِم چھِنہٕ کلس کشان، تِم چھِنہٕ کنس مل کڑان امہِ سۭتۍ۔ تِمو ییٚلہِ تکبیرِ تحریمہ کوٚر، گُلۍ زٕ گنٛڈِکھ، نظر تھٲوٕکھ سجدٕ گاہس کُن، تِم چھِ مس آسان کتھ منٛز؟ الحمدللہ رب الرحمن الرحیم۔ تِمن چھِ پتہ، ییٚلہِ أسۍ ییٚتہِ چھِ پران الحمدللہ رب العالمین، رب چھُ عرشہِ پٮ۪ٹھ تھٮ۪کان۔ اللہ اکبر۔ جمعہ پرن والیو، نماز پرن والیو، نفل پرن والیو، سنت پرن والیو، مبارک، سٲنۍ نماز کٔرِن قبول پروردگار۔ آمین۔ ژٕ چھُکھ ییٚتہِ پران جامع اہل حدیث بجبیارس اندر، الحمدللہ رب العالمین۔ رب چھُ عرشہِ پٮ۪ٹھ ونان فرشتن، حمدنی عبدی، میٲنۍ بندن کٔرۍ میٲنۍ تعریف بیان۔ ژٕ چھُکھ ییٚتہِ پران الرحمن الرحیم، رب چھُ ونان اثنی علی عبدی۔ ژٕ چھُکھ ییٚتہِ پران مالک یوم الدین، رب چھُ دپان مجدنی عبدی۔ ژٕ چھُکھ ییٚتہِ پران ایاک نعبد و ایاک نستعین، رب چھُ عرشہِ پٮ۪ٹھ ونان ھذا بینی و بین عبدی ولعبدی ما سأل۔ یہِ گوٚو ژےٚ تہٕ مےٚ درمیان وعدٕ۔ ژےٚ دوٚپُتھ بہٕ کرٕ چٲنی یوت عبادت، بیٚیہِ منٛگے ژےٚ یوت۔ یہِ چھُ ونان حنفی تہِ، شافعی تہِ، مالکی تہِ، حنبلی تہِ، سٲری یِہوٚے سورہ فاتحہ پران، وعدٕ کران، بہٕ منٛگے ژےٚ یوت مدد، بہٕ کرے چٲنی یوت۔ پتہٕ چھا وعدس پٮ۪ٹھ روزان، سُہ چھُ دوٚیِم سوال۔ مگر پران چھِ سٲری۔ دٔپۍ زِ، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ ولا تکلم بکلام تعتذر منہ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد۔ ولا تکلم بکلام تعتذر منہ۔ اگر تار چھُے لبُن، یہِ کہِ ییٚمہِ زیٚوِ کٔڑۍ زِ نہٕ سُہ کلام، یتھ کلامس پٮ۪ٹھ پگاہ پیٚیی معذرت تُلٕنۍ۔ زیو تھٲوزِ کنٹرولس منٛز۔ اگر تار چھُے لبُن، ییٚمہِ زیٚوِ کٔڑۍ زِ نہٕ سۄ کتھ، ییٚمہِ سۭتۍ صُبحن پیٚیہِ معذرتُک سامنہٕ، ییٚمہِ سۭتۍ صُبحن پیٚیہِ پچھتاوا، ییٚمہِ سۭتۍ صُبحن پیٚیہِ معٲفی ہیٚنۍ۔ اللہ تعالیٰ سٕنٛدِ دربار گژھکھ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ سوالیہ نشانس اندر، زٮ۪و تھٲوزِ کنٹرولس اندر۔ گٔے زٕ۔ ترٛیٚیِم، وَأَجْمِعِ الْيَأْسَ عَمَّا فِي أَيْدِي النَّاسِ۔ یہِ تہِ تھٲوزیو یاد گوٚبرۍ میٲنۍ۔ فرموس، یہِ لُکن رۄبن کوٚرمُت عطا، تمہِ نِش گٔژھۍ زِ مایوس۔ دٔپۍ زِ، یہِ مےٚ رۄبن سوٗز، بہٕ چھُس تٔتھۍ پٮ۪ٹھ شُکر گُزار۔ ہُمِس چھِ گاڑِ، ہُمِس چھِ بنگلہٕ، ہُمِس چھِ بینک بیلنس، ہُمِس چھِ دینار۔ ژٕ لاگکھ رُشوت کھیوٚن، ژٕ لاگکھ ژوٗرٕ کرنہِ، ژٕ لاگکھ سوٗد خٲری کرٕنۍ، بہٕ تہِ گژھٕ أمۍ سٕے ہیوٗ بنُن۔ یہِ رۄبن سوٗزٕے، تتھ پٮ۪ٹھ کٔرۍ زِ شُکر گُزٲری، تتھ پٮ۪ٹھ کٔرۍ زِ قناعت۔ لُکن کُن ٲسۍ زِ نہٕ زیادٕ لاگان وٕچھُن۔ دیُتمُت چھُکھ لُکن تہٕ دینکھ، برکت کٔرنکھ حلالس پروردگار۔ ژےٚ تہٕ مےٚ یہِ دیُت رۄبن، تتھ پٮ۪ٹھ ٲسۍ زِ کران شُکر گُزٲری در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ یہِ چھُنہٕ روزن وول۔ آغا اپنی موت سے کوئی بشر نہیں، سامان 100 برس کا پل کی خبر نہیں۔ یہِ سامان چھُنہٕ سۭتۍ، یہِ دینار تہٕ درہم چھُنہٕ سۭتۍ، یہِ بنگلہٕ چھُنہٕ سۭتۍ، یہِ گٲڑۍ چھَنہٕ سۭتۍ۔ ژٕ کٔرۍ زِ تیٲری۔ وَلْتَنْظُرْ نَفْسٌ مَا قَدَّمَتْ لِغَدٍ۔ ژٕ وٕچھ زِ مےٚ کیٛاہ چھُ تھوٚومُت ییٚمہِ دُنیا پتہٕ چہِ زندگی خٲطرٕ تیار۔ ییٚتہِ کٔر ساروٕے پوٚز تہِ تہٕ اَپُز تہِ۔ کتھ تھٲیِو یاد، کرُن گوٚژھ پوٚزُے یوت، مگر مولوی تہِ کرن اَپُز، تُہۍ تہِ کرن اَپُز۔ دپان چھِس کمہِ خٲطرٕ؟ دپان عیال خٲطرٕ چھُس کران پوٚز تہٕ اَپُز۔ کرُن کیٛاہ گوٚژھ؟ پوٚزُے یوت۔ مگر کران کیٛاہ؟ پوٚز ونان، امہِ ساتہٕ ونان پوٚز۔ دپان دٲر چھتییم عیال خٲطرٕ پوٚز اَپُز کران۔ مگر یِم ترٛاونی ترٛےٚ مۄٹھ میٚژ۔ کیٛاہ ترٛاونی؟ وَنی، مِنْهَا خَلَقْنَاكُمْ وَفِيهَا نُعِيدُكُمْ وَمِنْهَا نُخْرِجُكُمْ تَارَةً أُخْرَىٰ۔ دپنی، امے میٚژِ نِش اوسُکھ پٲدٕ کرنہٕ آمُت تہٕ کوٚرُکھ بیٚیہِ أتھۍ حوالہٕ۔ امے قبرِ منٛز کری اکہِ دۄہ بیٚیہِ کھڑا۔ وَأَخْرَجَتِ الْأَرْضُ أَثْقَالَهَا وَقَالَ الْإِنسَانُ مَا لَهَا يَوْمَئِذٍ تُحَدِّثُ أَخْبَارَهَا بِأَنَّ رَبَّكَ أَوْحَىٰ لَهَا يَوْمَئِذٍ يَصْدُرُ النَّاسُ أَشْتَاتًا۔ یہِ چھُ خطرناک سونٛچنُک مقام۔ يَوْمَئِذٍ يَصْدُرُ النَّاسُ أَشْتَاتًا لِيُرَوْا أَعْمَالَهُمْ۔ اکھ گوٚو چٲنۍ تہٕ میٲنۍ عیب چھِ ژےٚ تہٕ رۄبس درمیان، مےٚ تہٕ رۄبس درمیان۔ مگر دۄہ چھُ یِنہٕ وول، ییٚلہِ چٲنۍ تہٕ میٲنۍ ڈایری عام کرِ پروردگار، سارنٕے ہاوِ چٲنۍ تہٕ میٲنۍ عیب پروردگار۔ تمہِ ساتہٕ کُس بُتھ دِمو؟ بہٕ واز پرن وول، ژٕ بوزن وول۔ وَلْتَنْظُرْ نَفْسٌ مَا قَدَّمَتْ لِغَدٍ۔ أزۍ ہٮ۪مو سام، مےٚ کیٛاہ چھُ پگہٕکہِ دۄہ خٲطرٕ تھوٚومُت سامان تیار؟ لُکن سۭتۍ کٔرۍ زِ نہٕ ریس۔ ریس اگر کرٕنۍ چھے نفلس منٛز، ریس اگر کرٕنۍ چھے تلاوتس اندر، مقابلہٕ اگر کرُن چھے ذکرِ اندر، مقابلہٕ اگر کرُن چھے صدقہٕ خیراتس اندر، مقابلہٕ اگر کرُن چھے نیکی اندر، یِمن گاڑٮ۪ن منٛز کٔرۍ زِ نہٕ مقابلہٕ، پلون منٛز کٔرۍ زِ نہٕ مقابلہٕ، بنگلن منٛز کٔرۍ زِ نہٕ مقابلہٕ۔ اللہ اکبر، یُتُے یوت نہٕ کینٛہہ۔ وۄنۍ کُس گوٚو تیٚلہِ دانا؟ ؤلِو پرٛژھو پننِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلم حض۔ سنن ابن ماجہ، کتاب الزہد، راوی چھُ عبداللہ بن عمر رضی اللہ عنہما، فرمان، كنت مع رسول الله صلى الله عليه وسلم، مقدر اوس مےٚ چمکومُت ربن، بہٕ اوسُس اکہِ دۄہ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ تہِ اوٚنُس تقدیٖرن مجلس منٛز۔ مجلس نمایندٕ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فجاءه رجل من الانصار، بیٛاکھ شخص تہِ آو۔ کمو منٛز؟ انصاریو منٛز۔ فسلم علی النبی صلی اللہ علیہ وسلم۔ ژاو تہٕ گۄڈٕنیتھ کیٛاہ کوٚرُن مُسلمان ٲسِتھ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سلام گزورن نبی آخر الزمان صلی اللہ علیہ وسلم۔ ثم قال، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ووٚنُن، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، ای المؤمنین افضل؟ کُس مومن گوٚو کھٔسِتھ؟ Which of the believers is best among all the believers? تمام با ایمانو منٛز، مومنو منٛز کُس گوٚو ساروی کھۄتہٕ کھٔسِتھ؟ کُس گوٚو؟ حنفی۔ کُس گوٚو؟ شافعی۔ کُس گوٚو؟ مالکی۔ کُس گوٚو؟ تبلیغی۔ کُس گوٚو؟ اہل الحدیث۔ اسہِ کٔر یِمنٕے منٛز اُمت تقسیٖم، کٔر نا؟ پتہٕ دوٚپ، بٕے یوت چھُس ظٲہرن۔ اڑیو ووٚن، تُہۍ چھِوٕے نہٕ اہل السنہ والجماعہ۔ حکمِ کفر أکِس اکھ، أکِس اکھ، اللہ بچٲیِن، کیٛاہ کیٛاہ تذلیل تہٕ تحقیٖر، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ گھمنڈ تہٕ تکبر، حنفیس پننہِ جایہِ، اہل حدیثس پننہِ جایہِ، دیوبندیس پننہِ جایہِ، دپان بٕے یوت وفادار، دپان بٕے یوت وفاشار، دپان مےٚ یوت چھِ کتھ تٔرمٕژ فکرِ۔ أکِس اکھ رٮ۪ژھٕ تُلان، أکِس اکھ استہزا کران، خاص کر ییٚمہِ تعاوُن کہِ ذٔریعہٕ چھُ بوٚڑ تعاوُن۔ کورونا وائرس مۄکلیو، مگر یہِ مۄکلیو نہٕ۔ ییٚمۍ تعاوُنن روٚٹ قوم تِتھ پٲٹھۍ، اللہ تعالیٰ چھُ بہتر۔ یہِ گوٚژھ نہٕ بیٚیہِ کرناوُن یتھ قومس 4 اپریل، ییٚمہِ دۄہ قومن کیٛاہ قرآنِ پاک زالے۔ راتھ تہِ اوس سرینگر بیٚمنِس منٛز کٔمۍ تام تٔمۍ میونسپلٹی ہٕنٛدۍ تٔمۍ مُلٲزمن تُلمُت کتھ منٛز؟ نالہِ منٛز قرآنِ پاک۔ انا للہ و انا الیہ۔ ییٚلہِ نہٕ پوٚرُے، پتہٕ کوٚت ووت یہِ؟ نالہِ تام۔ یُس قوم نالہِ منٛز ترٛایہِ قرآنِ پاکس، سُہ گژھِ کامیاب؟ اتھ کتھس ٲس جاے؟ دِلس منٛز۔ اتھ کتھس ٲس جاے؟ کلس پٮ۪ٹھ۔ اتھ کتھس ٲس جاے؟ صبحن تہٕ شامن تلاوتس اندر۔ ییٚلہِ نہٕ پوٚروٕے، صرف تھووس غلاف کٔرِتھ، مُشکہٕ تُج أنٛدۍ أنٛدۍ، نتیٖجہٕ درٛاو، یِم قرآنِ پاک ہیٚتِن ژلٕنۍ۔ آخر زمانٕچ پیشن گویی چھو۔ قرآنس سۭتۍ کٔرِو یہِ حالت۔ اوے فرمووُکھ، یتھ اُمتس گژھِ اکھ عذاب یہِ تہِ، یِم کھولن قرآنِ پاک، الفاظٕے آسن نِمٕتۍ پروردگارن۔ گرن منٛز آسہِ نہٕ قرآنِ پاک موجود، پتہٕ دٔپِو سورہ یاسین پرا، پتہٕ دٔپِو سورہ کہف پرا، پتہٕ دٔپِو سورہ رحمان پرہا۔ حافظ چھُکھ نہٕ کینٛہہ، سورہ رحمان چھُے نہٕ یاد کینٛہہ، وۄنۍ کتھ پٮ۪ٹھ اوسُکھ پران؟ قرآنِ پاکس پٮ۪ٹھ، مصحفس پٮ۪ٹھ۔ مگر ییٚلہِ قرآنس سۭتۍ بے قدری گژھِ، پتہٕ کھولہِ ہے یہِ زٕرپارُک مُسلمان، صدر بادرُک مُسلمان، ویجبیارُک مُسلمان، بٹنگیُک مُسلمان، کھنبلُک مُسلمان، دٔچھِنۍ پورُک تہٕ سرینگرُک تہٕ پُلوامیُک تہٕ بڈگامیُک تہٕ اسلام آبادُک مُسلمان۔ مگر یہِ کھولہِ، اتہِ آسن الفاظٕے تُلمٕتۍ واپس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مہ کٔرِو یتھ قومس یہِ ؤرِوٕنۍ ناو، حنفی، شافعی، مالکی، حنبلی، سہروردی، چکڑالوی۔ مہ دِیِو فیس بُکس پٮ۪ٹھ حکمِ کفر، مہ لڑٲے ہُن یہِ اُمت۔ یتھ اُمتس چھو ساروی کھۄتہٕ زیادٕ از اتفاقٕچ ضروٗرت، اتحادٕچ ضروٗرت۔ ویجبیارِ کِس اتحادس مبارک، اتفاقس مبارک، دٔچھِنۍ پورِ کِس اتحادس مبارک، اتفاقس مبارک، اسلام آباد کِس، سرینگر کِس، ویلی ہٕنٛدِس، عالمِ اسلام کِس اتحادس کٔرِو رٲچھ۔ اللہ تعالیٰ کٔرِن مُسلمانن نم تہٕ مازُک رشتہٕ عطا۔ آمین یا رب العالمین۔ ییٚمہِ فیس بُک نِش روٗزِو باخبر، بیٚیہِ روٗزِو یِمن اِمیچُور مولوین نِش باخبر، یِم گامہٕ پتہٕ گامہٕ، قریہ پتہٕ قریہ پھیرن، پتہٕ دِوان حکمِ کفر۔ تِمن مہٕ دِیِو پننِس سٹیجس اندر جاے، تِمن مہٕ دِیِو۔ دٔپِوکھ، یتھ اُمتس چھِ آلریڈی زخم۔ کۭتیاہ زخم، کۭتیاہ زخم، پمبہ کجا است۔ اللہ اکبر، اللہ اکبر۔ یتھ چھِ تیٖتۍ زخم، دپان چھُس وۄنۍ کرہا یتھ اُمتس زخمن مرہم۔ بہٕ چھُس تالہِ پٮ۪ٹھ دِوان نظر، کھۄرن تام چھُم سورُے جسم زخمی، کٕہٕنۍ تان چھُنہٕ زخمہٕ، چھا زخمہٕ بغٲر؟ کٕہٕنۍ تان چھُنہٕ زخمہٕ بغٲر۔ لہذا کٔرِو مرہم کرنٕچ کوٗشش۔ تیٚلہِ کُس چھُ وۄنۍ تھوٚد تہٕ بوٚڑ؟ فرماوان، عرض کوٚرُن، ای المؤمنین افضل، مومنو منٛز کُس گوٚو تھوٚد؟ قال احسنهم خلقا۔ یِم گوٚبٕرۍ لۄکٕٹۍ تھٲیزیو میٲنۍ یاد۔ احسنهم خلقا۔ با ایمانو منٛز، کلمہٕ پرن والیو منٛز گوٚو تھوٚد تہٕ بوٚڑ سُہ یُس اخلاقس منٛز آسہِ ساروی کھۄتہٕ بہتر۔ کتھ منٛز؟ اخلاقس منٛز آسہِ ساروی کھۄتہٕ۔ یُس نیوٗن یتھ اُمتس، لۄکٹٮ۪ن رو اخلاقٕے، بٔڑۍ سُنٛد احترامٕے، زِٹھٮ۪ن ہُنٛد احترامٕے۔ از کیٛاہ چھِ لۄکٕٹۍ ونان؟ دپان چھِ، بہٕ گوس موٗپھٹ۔ کتھ تھٲیِو یاد، کیٛاہ دپان؟ دپان، بہٕ چھُس برونٛٹھ کنہِ ونان، مےٚ چھا وٮ۪ژان، یہِ کُس گوٚو؟ یہِ کُس گوٚو؟ ییٚلہِ مےٚ ونُن آسٮ۪س، بہٕ کیٛاہ چھُسس ونان؟ برونٛٹھ کنے۔ بہٕ نہٕ مٲلِس مانان تہٕ مولوی سنہِ چھنہٕ۔ بہٕ نہٕ مٲلِس مانان، میون ہٲبتھ پِترس، میون بیٖم ماسِس۔ ماو نہٕ بوہرن مےٚ سۭتۍ کتھ کرنس، ہمسایہِ نہٕ بوہرن مےٚ سۭتۍ کتھ کرنس، مولوین ہٕنٛز چھنہٕ کتھے، صدر تحصیل تہٕ صدر ضلع تہٕ صدر جمعیت سٕنٛز چھنہٕ کتھے۔ بہٕ گوس برونٛٹھ کنہِ جواب دِنہٕ وول۔ أمِس چھُ شک، بہٕ چھُس ظٲہرن امہِ سۭتۍ یِوان ماننہٕ۔ ییٚلہِ شرعی عٲنکھ لاگہوس، یہِ ووتمُت ہلاکتس، یہِ ووتمُت ہلاکتس، یہِ ووتمُت تبٲہی ہٕنٛدِس دہانس۔ کیازِ؟ لیس منا۔ گوٚبرۍ تھٲیزیو یاد، لیس منا من لم یعرف حق کبیرنا۔ یِم الفاظ تھٲیتو دِلہِ جگرس لیکھِتھ۔ لیس منا۔ ادٕ چھُ ریش، ادٕ چھُکھ رفع الیدین کران، ادٕ چھُکھ حنفی اہل حدیث۔ لیس منا۔ میانہِ امتُک فرد چھُکھ نہٕ کوٚتتھ تام؟ من لم یعرف حق کبیرنا، یوٚت تام نہٕ میانٮ۪ن زِٹھٮ۪ن ہُنٛد حق زانکھ، یوٚت تام نہٕ زِٹھٮ۪ن قدر کرکھ، توٚت تام ریش ٲسۍتنی، نماز ٲسۍتنی، کلس پٮ۪ٹھ ٹوٗپۍ ٲسۍتنی، رفع الیدین کرن وول آس تہٕ پننِس پانس تھوٚد تہٕ بوٚڑ ونن وول آس تہٕ۔ من لم یعرف حق کبیرنا، ییٚمۍ نہٕ میانٮ۪ن زِٹھٮ۪ن ہُنٛد حق زون، سُہ چھُنہٕ میانہِ امتُک فرد۔ گوٚبرۍ میٲنۍ تھٲیِو یاد، ترمذی ابواب البر والصلہ کہِ حوالہٕ، بروایت عبداللہ بن عمرو ابن العاص، لیس منا من لم یرحم صغیرنا۔ یُس نہٕ لۄکٹٮ۪ن کرِ شفقت، لۄکٹٮ۪ن کرِ رحم، ویعرف شرف کبیرنا، مگر سُہ لۄکُٹ تہِ چھُنہٕ میانہِ امتُک یُس نہٕ زِٹھٮ۪ن ہُنٛد وقار تہٕ شرف زانہِ۔ زِٹھۍ گژھن انٕنۍ ہمیشہِ شرف وقارس اندر۔ ادٕ مت ٲسۍتن تٔمِس زندگی منٛز کِہِنۍ توٚگمُت۔ مشرک ٲسۍتن مول، مشرک ٲسۍتن موج، بے دیٖن ٲسۍتن مول، بے دیٖن ٲسۍتن موج، مگر حق کوٚرُے توتہِ بیان ربِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حق کیٛاہ کوٚرُے بیان؟ فرمانی، فلا تقل لهما أف، اُف ؤنۍ زٮ۪س نہٕ، ولا تنهرهما، یُتھ نہٕ پننِس یتھ جسمس دِکھ دکہٕ تہٕ دٲلۍ، دپکھ، بہٕ چھُس ظٲہرن کُس تام تھوٚد تہٕ بوٚڑ، أمِس میٲنِس مٲلِس چھِ گٔمٕژ عمر چھٔمۍ ظٲہرن۔ نہ، نہ، أمۍ سُنٛد حق زٲنۍ زِ، زِٹھٮ۪ن ہُنٛد حق زٲنۍ زِ۔ عبداللہ ابن عمر بنیو نہٕ ہنگہٕ منگے ترجمان السنہ۔ عبداللہ ابن عمر رضی اللہ عنہما ووٚن نہٕ ہنگہٕ منگے محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرموکھ، نعم الرجل عبد اللہ۔ اکھ گوٚو، ییٚتہِ وَنہِ مےٚ ویٚجبیاریُک زیُٹھ، ییٚتہِ چھِ زِٹھۍ، تِم وَنن یہِ چھُ رُت، تِم چھِ میٛٲنی پٲٹھۍ بشر۔ بیٛاکھ گوٚو، ییٚمِس رُت وَنہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھا رُت؟ آ۔ فرموکھ، نعم الرجل عبد اللہ۔ اگر یِمو مردو منٛز رُت چھُ وٕچھُن، سُہ کُس چھُ؟ عبداللہ ابن عمر رضی اللہ عنہما۔ مگر زِٹھٮ۪ن ہُنٛد کیٛاہ اوس وقار تہٕ شرف؟ گوٚبرۍ تھاوان یاد۔ سوال کوٚر، تۄہہِ چھُو بوٗزمُت، بہٕ پاو بیٚیہِ یاد آز۔ وۄنۍ آیہِ یہِ کتھ۔ سوال کوٚر مجلس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، ان من الشجر شجرة لا يسقط ورقها وانها مثل المسلم فحدثوني ما هي۔ کُلیو منٛز چھُ کُلہ، تتھ چھُنہٕ پتہٕ جڑُک موسم نال ولان۔ یِہوٚے مثال چھُ مسلمان سٕنٛز مثال۔ سُہ کُل چھُ ہمیشہِ سرسبز شاداب۔ یِہوٚے گوٚو مسلمان۔ مسلمان چھُنہٕ سیزنلی مومن تہٕ وفادار۔ مسلمان چھُ ہمیشہِ وفادار۔ ییٚلہِ مشتاق احمد ویری آسہِ، تَمے یوت دۄہ یی نہٕ جمعہ پرنہٕ کینٛہہ۔ ییٚلہِ عبدالمتین مدنی آسہِ، تَمے یوت یی نہٕ جمعہ پرنہٕ کینٛہہ۔ یہِ آسہِ جمعہ پران، یہِ آسہِ یِوان برابر 6:45۔ یہِ چھُ ہمیشہِ سرسبز و شاداب۔ أمِس چھُ جمعہ پرنُک شوق جامع اہل حدیث ویجبیٲرِس اندر۔ یہِ چھُ ہمیشہِ یِوان۔ یہِ چھُ ہمیشہِ سرسبز و شاداب۔ یہِ چھُ ہمیشہِ فجرس کران رٲچھ، ظہرس کران رٲچھ، عصرس کران رٲچھ، ذکرِ کران رٲچھ، اخلاقس کران رٲچھ، کردارس کران رٲچھ، تلاوتس کران رٲچھ، صدقہٕ خیراتس کران رٲچھ۔ یہِ چھُنہٕ سوڈا واٹر کینٛہہ۔ اکہِ دۄہ آسہِ جذبٲتۍ، بیٚیہِ دۄہ آسہِ دٲرٕے۔ واریاہ نوجوان یِم جامع اہل حدیث ویجبیٲرِس اندر ٲسۍ جمعہ پرنہِ یِوان، آز چھُس بہٕ نظرہ دِوان، یزار تہِ ووٚتھمُت بۄن، بٕتھِس دِوان نظرہ، اتہِ ریش تہِ کوسمُت، ریش نہٕ نظرِ یِوان کینٛہہ، اور کلس دِوان نظرہ، اتہِ بالی وُڈس تہِ ڈِفیٖٹ، ہالی وُڈس تہِ ڈِفیٖٹ۔ نہ چھُ بالی وُڈس منٛز سُہ سٹایل، نہ چھُ ہالی وُڈس منٛز سُہ سٹایل۔ تِم ٲسمٕتۍ جذبٲتۍ وقتی طور، از چھِ نظرِ یِوان نہ تِمن ظہر یاد، نہ تِمن عصر یاد، نہ تِمن مغرب یاد، نہ تِمن عشاء یاد۔ فرمووُکھ نہ، ان من الشجر شجرة لا يسقط ورقها وانها مثل المسلم فحدثوني ما هي۔ کُلیو منٛز چھُ کُلہ یُس ہمیشہِ سرسبز و شاداب، تتھ چھُنہٕ پتجھڑُک موسم نال والان۔ یِہوٚے مثال چھُ مسلمان سٕنٛز۔ مسلمان چھُ برابر دیٖنس، نمازن، اخلاقس، اسلامس، منہجس کران رٲچھ کوٚت تام؟ انما الاعمال بالخواتیم۔ سُہ چھُ برابر ٲخری دمس تام پننِس منہجس روزان وفادار تہٕ وفا شعار۔ دٔچھِنۍ پٔرکھیو، وفادار روٗزِو۔ دٔچھِنۍ پٔرکھیو، وفا شعار روٗزِو۔ یہِ منہج چھُ امانت تۄہہِ نِش، اتھ امانتس کٔرۍزیو رٲچھ۔ ییٚتھس کُس آسہِ تہٕ کُس نہٕ آسہِ، انشاءاللہ یہِ سٹیج اوس آباد، روزِ آباد انشاءاللہ۔ یتھ سٹیجس بوٚر لول، برہس لول انشاءاللہ۔ از چھُ اللہ تعالیٰ سُنٛد احسان، کرم تہٕ فضل۔ یتھ مسجد منٛز ییٚلہِ گۄڈٕنیُک جمعہ چھُ پرنہٕ آمُت، الحمدللہ رب العالمین، تمہِ دۄہ ٲس نہٕ مایِک جمعیت اہل حدیث تحصیل ویجبیٲرِس طاقت، ہوتھس اوس دروازٕ۔ تیٚلہِ اوس یہِ بٔنِم پور، یتھ بٔنمِس پورس اندر وٕنکیٚنس چھِ اے سی تہِ لٲگِتھ، الحمدللہ۔ یتھ بٔنمِس پورس منٛز وٕنکیٚنس چھُ ہیٖٹِنٛگ سسٹم تہِ، الحمدللہ۔ بٔنمہِ پورُک دروازٕ اوس، یتھ دروازس پٮ۪ٹھ مایکہِ بغٲرٕے بانگ آیہِ پرنہٕ۔ از چھُ یِہوٚے ویجبیور غوروانس اندر الگ مسجد، از چھُ زُرپور الگ مسجد، از چھُ کھٲسۍ ٹٮ۪نٛگ الگ مسجد، از چھُ کتٕر ٹٮ۪نٛگ الگ مسجد، از چھُ واگہوم الگ مسجد، از چھُ زٔبِل پور زٕ مسجد تہٕ اکھ درسگاہ۔ از چھُ الحمدللہ آرم گُنڈس اندر درسگاہ، از چھُ الحمدللہ ویٖرِس منٛز زٕ مسجد تہٕ بوٚڑ دارالکتاب و سنہ 3.5 کنال زٔمیٖنن پٮ۪ٹھ۔ پٔرِو الحمدللہ۔ از چھِ 2.5 کنال زٔمیٖن زُرپٲرِس اندر، ییٚتہِ أسۍ عنقریب قومس انشاءاللہ ہسپتال بناونٕچ گُزٲرِش تھاوو برونٛہہ کنہِ۔ کٔرِو مدد، دٔپِو انشاءاللہ، کٔرِو مدد، ہسپتال بناوو انشاءاللہ۔ گئے دن کہ تنہا تھا میں انجمن میں، یہاں اب میرے رازداں اور بھی ہے۔ میں اکیلا ہی چلا تھا جانب منزل مگر، میں اکیلا ہی چلا تھا جانب منزل مگر، لوگ ساتھ آتے گئے اور کارواں بنتا گیا، لوگ ساتھ آتے گئے اور کارواں بنتا گیا۔ از ییٚلہِ کھِرمہٕ پٮ۪ٹھ برابر کوٚت تام آروٕنِس تام نظر ترٛاوو، یوٚتام ویجبیٲرۍ تحصیٖل یِوان چھُ، توٚتتھ تامَتھ چھُ پرٛٮ۪تھ جایہِ مسجد تہِ تعمیٖر، درسگاہ تہِ تعمیٖر، حلقہٕ جمعیتُک وجوٗد تہِ۔ دٔپِو الحمدللہ۔ مگر پنُن پان کٔرِو وفادار و وفا شعار پیش۔ یہِ چھُنہٕ مشتاق احمد ویٖریُن محتاج، یہِ چھُنہٕ چون تہٕ میون محتاج۔ رۄب گژھی کٲم ہیوٚن، رۄب گژھی کٲم، پتہٕ گژھی قبوٗل کرُن پننہِ دربار۔ رۄبس دپ، مےٚ تھاو کٲم کرن والٮ۪ن سۭتۍ۔ رۄبس دپ، مےٚ تھاو خرچاون والٮ۪ن سۭتۍ۔ رۄبس دپ، مےٚ تھاو سادن والٮ۪ن سۭتۍ۔ رۄبس دپ، مےٚ تھاو مدد کرن والٮ۪ن سۭتۍ۔ رۄبس دپ، مےٚ تھاو یتھ قٲفلس سۭتۍ، یُس قٲفلہٕ الحمدللہ سُے مِشن ہٮ۪تھ چھُ، یُس مِشن امانت ترٛوو حجۃ الوداع کِس موقعس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ میانیو عزیزو، میانیو شفیقو، میانیو یارو، میانیو دوستو، مایکن اوسوٕ نہٕ زٕہٕے سیٚزر، تتھ کیٛاہ کرو أسۍ؟ سُہ اوسوٕے نہٕ تۄہہِ زانٛہہ، سُہ آسی نہٕ زانٛہہ۔ کیٛازِ؟ ییٚلہِ نہٕ اتھ سلسلس اندر دلچسپی چھِ، اتہِ آسہِ نہٕ، اتہِ چھُ ۂٹسٕے زور، اتہِ چھُ ۂٹسٕے زور پٮ۪وان دیُن، تتھ چھُنہٕ سیٚزر۔ کیٛازِ؟ اتھ اندر چھِ سستی آمٕژ، یی اوسُس ونان، سستی آمٕژ، کاہلی آمٕژ، کمزوری آمٕژ۔ یوٚتتھ تام نہٕ رِچارٕج کٔرِو پان، یوٚتتھ تامتھ نہٕ رِاٮ۪سٹیبلِش کٔرِو پان، توٚتتھ تامتھ مایکن سیٚزر چھُنہٕ گژھن وول نہ کِہیٖنۍ، گژھِ نہٕ مایکن سیٚزرا ویٚزرا کینٛہہ۔ یہِ چھُ وۄنۍ ۂٹسٕے آسان زور دیُن۔ میانیو عزیزو، میانیو شفیقو، مسلمان چھُ ہمیشہِ سرتاج و سربراہ، مسلمان چھُ ہمیشہِ کامیاب تہٕ کامران، مسلمان چھُ ہمیشہِ انشاءاللہ ایور گرین۔ اور یہِ میانیو عزیزو، میانیو شفیقو، یہِ سوال کوٚر صحابن رسول اللہ صلی اللہ علیہ وسلم ہن۔ کیٛاہ فرمونکھ؟ ؤنِو، یہِ کُل کُس چھُ؟ کٲنٛسے درٛاو نہٕ جواب۔ اتہِ آیاو ذہنس منٛز أکِس صحابیس یہِ جواب، مگر سُہ فرماوان پانے، فاستحییت، فاستحییت، مےٚ کوٚر حیا۔ کیٛازِ؟ فاذا انا اصغر القوم فسکت۔ یہِ چھُ سوال کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ جواب کمن چھُ دیُن؟ صحابن۔ زِٹھٮ۪ن صحابن درٛاو نہٕ سوالس جواب۔ کُس صحابی اوس؟ ناو کیٛاہ اوسُس؟ عبداللہ ابن عمر رضی اللہ عنہما۔ أمِس آیاو سوالس جواب۔ سوالس آیاو جواب۔ دپان، بہٕ نَے بوہڑیوسٕے۔ أمِس پرُژھ پتہٕ مٲلۍ، ژےٚ کیٛازِ دیُتُتھ نہٕ جواب؟ دوٚپُن، فاستحییت، مےٚ کوٚر حیا، بہٕ کِتھ پٲٹھۍ تُلہٕ ہا زٮ۪و تارس پٮ۪ٹھ تار، بہٕ کِتھ پٲٹھۍ تُلہٕ ہا وُٹھس پٮ۪ٹھ وُٹھ، بہٕ کِتھ پٲٹھۍ کرٕ ہا کتھ؟ اتھ مجلس منٛز اوس ابا بکر صدیق رضی اللہ تعالیٰ عنہ، اتھ مجلس منٛز اوس فاروق اعظم رضی اللہ تعالیٰ عنہ، اتھ مجلس منٛز اوس عثمان ذی النورین رضی اللہ تعالیٰ عنہ۔ از چھِنہٕ مٲلِس دِوان کتھٕے کرنہٕ، از چھِ نیٚچی یوت کتھ کران، از چھِ کورے یوت کتھ کران، ماجن چھِنہٕ دِوان کتھ کرنہٕ۔ دپان چھِکھ، تُہۍ چھِو ڈٔلمٕتۍ، دپان چھِکھ، تُہۍ گٔیوٕ پرٛٲنۍ، تۄہہِ کتہِ تگِوٕ وۄنۍ کتھ؟ نتیٖجہٕ درٛاو، حالات وٕچھِو کیٛاہ چھِ، حالات وٕچھِو کیٛاہ چھِ، لۄکٹٮ۪ن سۭتۍ کم حالات۔ لۄکٕٹۍ چھِ 20 وُہٕرۍ، ہارٹ اٹیک گژھان، پتہٕے نہٕ لگان، وتہِ آسان پکان، ہارٹ اٹیک گژھان۔ اکھ اکھ دوا بٕہٕرۍ چھِ گرس منٛز 20 وُہٕرِس جوانس، پانٛژھ پانٛژھ پھٔلۍ دوا، شےٚ شےٚ پھٔلۍ دوا کھٮ۪وان۔ وجہ کیٛاہ چھُ؟ حیا مۄکلیو، اخلاق مۄکلیو، کردار مۄکلیو، شرم مۄکلیو، مانُن زانُن مۄکلیو۔ میانیو عزیزو، کُس گوٚو مومنو منٛز تھوٚد؟ فرمووُکھ، احسنہم خلقا، یُس کیٛاہ آسہِ اخلاقس منٛز سرتاج و سربراہ۔ أتھۍ پٮ۪ٹھ کوٚر نہٕ سٲیلن بس کینٛہہ۔ فرمووُکھ، فأي المؤمنين أكيس، وۄنۍ کُس چھُ مومنو منٛز چالاک؟ مومنو منٛز کُس گوٚو چالاک؟ ییٚمۍ بینک بیلنس تھوو، ییٚمۍ دینار تہٕ درہم زیادٕ زیادٕ جمع کٔرۍ؟ فرمووُکھ نہ، کیٛاہ، أكثرهم للموت ذكرا۔ مومنو منٛز گوٚو چالاک یُس اکثر چھُ کران کمیُک تذکر؟ موتُک تذکر۔ کمیُک تذکر؟ موتُک تذکر۔ وأحسنهم لما بعده استعدادا أولئك الأكياس۔ یِمو چالاکو منٛز تہِ گوٚو بیٛاکھ چالاک، یُس امہِ موتہٕ پتہٕ چہِ زندگی خٲطرٕ یِمنٕے 60 ؤرین منٛز تھایہِ پریپریشن، تیٲری، توشے آخرت، زادِ آخرت، یُتھ نہٕ غٲفِل روزِ۔ بقول شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ کیٛاہ ووٚنُن؟ آدن کھوتُکھ وضو ہست سرانس، آدن کھوتُکھ وضو ہست سرانس، یام نادانس دٲر گٔے چھٔتٕے۔ سۄمبرِ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر ڈاے گٔژھ زٔمیٖن وسُن چھُے پانس، لٔزتھے لٔر تہٕ لٔزتھ کس کینٛس۔ چالاک گوٚو سُہ، عقل مند گوٚو سُہ، ییٚمہِ موتہٕ پتہٕ چہِ زندگی خٲطرٕ تھٲو سٲیلا تیٲری، ییٚمۍ توشے آخرت تھوو جمع، ییٚمۍ زادِ آخرت تھوو جمع۔ سلف کرن بیان، امام قرطبی اوٚنمُت رحمت اللہ علیہ، فرماوان، من أكثر ذكر الموت أكرم بثلاثة أشياء۔ یُس کثرت سان موتس چھُ کران یاد، تٔمِس چھُ ترٛےٚ خصوٗصیت کران عطا پروردگار، ترٛےٚ کوالٹی کران عطا پروردگار۔ ترٛیٚیو چیٖزو سۭتۍ چھُس نوازان ذاتِ پاکہِ حضرت اللہ۔ یُس موتس کرِ بار بار یاد، گۄڈٕنیُک خصوٗصیت تہٕ گۄڈٕنیُک چیٖز فرمووُکھ، تعجیل التوبۃ۔ أمِس چھُ پروردگار دِوان جلد توبہٕ کرنُک توفیق۔ أمِس موت روزِ یاد، أمِس تہِ ہیٚکہِ غلط گٔژھِتھ۔ مولوی صٲبس، امام صٲبس، مقتدی صٲبس، افسر صٲبس، غلط ہیٚکہِ کٲنٛسہِ تہِ گٔژھِتھ، مگر یُتھُے أمِس موت یاد کرن وٲلِس چھُ غلط گژھان، فرماوان سلف، أمِس چھُ ترٛیٚیو خصوٗصیاتو سۭتۍ نوازان پروردگار، ترٛےٚ انعام کران عطا پروردگار۔ گۄڈٕنیُک انعام تعجیل التوبۃ، أمِس ییٚلہِ گۄناہ گژھِ، کمزوری ولٮ۪س نال، یہِ چھُ جلد توبہٕ کران در دربارِ حضرت اللہ۔ یُتھُے غلط گژھٮ۪س، یہِ چھُنہٕ پرٛاران کینٛہہ، وۄنۍ کرٕ بہٕ بیٛاکھ گۄناہ۔ یہِ چھُ گۄناہ گژھنہٕ پتے فوراً توبہٕ کران، وضوٗ کران، نماز رکٲژ جورا پران، معٲفی منٛگان در دربارِ حضرت اللہ۔ گۄڈٕنیُک انعام۔ دوٚیِم انعام، وقناعة القلب، أمِس چھِ دِلٕچ قناعت کران عطا پروردگار۔ یہِ چھُ بوٚڑ انعام، قناعت۔ یعنی یہِ سوزٮ۪س پروردگار، یہِ چھُ تٔتھۍ پٮ۪ٹھ آسان مطمئن، یہِ چھُنہٕ حرامس تھپہٕ دِوان، یہِ چھُنہٕ زار گِنٛدان، یہِ چھُنہٕ رُشوت کھٮ۪وان، یہِ چھُنہٕ سوٗد خوری ہُنٛد کارٕبار کران۔ یہِ کینٛژھا سوزٮ۪س پروردگار، تٔتھۍ پٮ۪ٹھ چھُس اطمینان کران عطا پروردگار۔ گٔے زٕ انعام۔ ترٛیٚیِم انعام، ونشاط العبادة، أمِس چھِ عبادتس اندر چاشنی دِوان، مزٕ دِوان پروردگار۔ یہِ چھِ عبادتس اندر مِٹھاس لبان۔ عبادتس چھُنہ مزٕ؟ سگریٹ چنہٕ وٲلِس چھُ باسان زن سگریٹس چھُ مزٕ۔ سگریٹس چھا مزٕ؟ سگریٹ گوٚو زہر، ناز گٔے زہر، تموک گوٚو زہر، شراب گوٚو زہر، ٲفیٖن گٔے زہر، انجیکشن کرُن گوٚو زہر، منشیات چیوٚن تہٕ منشیاتُک کارٕبار کرُن گوٚو زہر۔ امہِ نِش بٔچِو۔ مزٕ چھُ عبادتس، مزٕ چھُ تلاوتس، مزٕ چھُ سبحان اللہ پرنس، مزٕ چھُ الحمدللہ پرنس۔ حضرت سلیمان علی نبینا علیہ الصلوۃ والسلام، کۭژاہ بادشاہیت۔ قرآن مجید پٔرِو تُہۍ، کۭژاہ بادشاہیت۔ فرماوان، ہوا اوسُس تابع تھوٚومُت پروردگارن، غدوها شهر ورواحها شهر۔ صُبحس اوس نیران ہواہس اندر، اکہِ رٮ۪تٕچ مسافت اوسُس أکِس برٛنزِس منٛز طے کرناوان پروردگار۔ رٮ۪تس کوٗتاہ پکہِ انسان؟ یہِ اوس أکِس سیکنڈس اندر، أکِس برٛنزِس اندر ییٖژاہ مسافت طے کران، شامن تہِ اوس ییٖژاہ مسافت طے کران۔ یہِ چھُ پکان تہٕ زمیٖندار چھُ پننِس مہنِس سۭتۍ زمیٖندٲری کران۔ زمیٖندار حض، زمیٖندار ونان پننِس أمِس مہنِس خٲدِمس، دپان چھِ، زندگی ہُنٛد مزٕ لوٚب، زندگی ہٕنٛز مِٹھاس لوٚب سلیمان علیہ السلامن۔ تٔمِس چھِ چرندٕ تابع، پرندٕ تابع، نباتات تابع۔ بادشاہیت دِژٕس تِژھ پروردگارن، تٔمِس ہیوٗ بادشاہ چھُنہٕ دوٚیِم کانٛہہ دُنیاہس اندر۔ مزٕ لوٚب تٔمہِ زندگی اندر، سُے گوٚو کامیاب و کامران۔ زمیٖندار چھُ زمیٖندٲری کران، بیٚیہِ چھُ خٲدِمس ونان، دوٚپنس، زندگی گٔے سلیمان سٕنٛز۔ أتھۍ منٛز چھُ پران، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ سلیمانن ووٚن ہواہس، مےٚ ترٛاو زمیٖندارس برونٛہہ کنہِ۔ زمیٖندارس سۭتۍ لوٚگ کلام کرنہِ کُس؟ سلیمان علیہ الصلوۃ۔ دوٚپنس، کیٛاہ اوسُکھ ونان؟ دوٚپنس، بہٕ اوسُے ونان، مزٕ لوٚب زندگی ہُنٛد۔ سلیمان علیہ السلامن بادشاہیت دِژٕس پروردگارن۔ چرندٕ تھٲینس تابع، پرندٕ تھٲینس تابع۔ مزٕ لوٚب اَمی زندگی ہُنٛد۔ دوٚپنس، پتہٕ کیٛاہ کوٚر؟ دوٚپنس، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ دوٚپنس، بیٚیہِ پَر۔ دوٚپنس، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ دوٚپنس، یِم کلمات چھُکھ زُبٲنہِ کڑان، یِم کلمات چھِ تیوٗت وزن تھاوان، میٲنۍ بادشاہیت چھَنہٕ تیٖژ وزن دار۔ یِم کلمات چھُکھ زُبٲنہِ پران، یِم چھِ تیٖتۍ وزن دار، میٲنۍ بادشاہیت چھَنہٕ تیٖژ وزن تھاوان، ییٖتیٛاہ یِم کلمات چھِ وزن تھاوان۔ سبحان اللہ۔ والحمد لله ولا إله إلا الله والله أكبر۔ مزٕ چھُ عبادتس، مزٕ چھُ ذِکرِ، مزٕ چھُ تبلیغس، مزٕ چھُ وعظس، مزٕ چھُ تلاوتس، مزٕ چھُ رب العالمین سٕنٛدِس دربارس اندر جُکنس۔ تُہۍ جُکِو رب العالمین سٕنٛدِ دربار، تُہۍ مٔنٛگِو رب العالمین سٕنٛدِ دربار، تُہۍ بٔنِو وفادار، تُہۍ وٕچھِو مِٹھاس کیٛاہ دی پروردگار۔ کوٗتاہ چھُے مکان تھوٚد تہٕ بوٚڑ، ژےٚ تہِ تہٕ مےٚ تہِ، چھُنا؟ ترٛےٚ ترٛےٚ پور مکان، ژےٚ تہِ تہٕ سکوٗنہ چھا؟ سکوٗنہ چھا؟ ژھیٚیہِ پارِ منٛز ٲسۍ سٲنۍ پرٛٲنۍ بسن وٲلۍ، لسن وٲلۍ۔ ماز پاو ٲسۍ انان، 10 بٲژن اوس پوشان ماز پاو۔ از اگر کِلوٗ تہِ انکھ، دۄن تہِ چھنہٕ برابردی گژھان۔ کٲشِر گاو ٲس آسان، دۄدٕ کِلوٗ ٲس دِوان، سٲرسٕے محلس اوس پوشان۔ از چھِ جرسی گاو 10-10 کِلوٗ میلان، مگر اگر پیٖشنن منٛگو ہمسایس دۄدٕ پھیوٚرا تہٕ برکتٕے نہٕ کِہیٖنۍ۔ برکت چھا؟ برکت کتھ اندر؟ عبادتس اندر، ذِکرِ اندر۔ یُس موت کرِ یاد، تٔمِس چھُ ترٛےٚ انعام دِوان پروردگار۔ گۄڈٕنیُک انعام، توبہٕ کرنس منٛز جلدی۔ دوٚیِم انعام، اطمینانِ قلب دِوان پروردگار۔ ترٛیٚیِم انعام، أمِس چھِ عبادتس منٛز مزٕ دِوان ذاتِ پاکہِ حضرت اللہ۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، ایمانس چھُ مزٕ، عبادتس چھُ مزٕ۔ پلاو چھُنہٕ تیوٗت مزٕدار، یوٗتاہ مزٕدار چھُ ییٚلہِ سحرس چھُ وۄتھان انسان، پتہٕ چھُ پران، أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر إن قرآن الفجر كان مشهودا۔ یُتھ اتھ آیتس چھُ مزٕ، پلاوس چھُنہٕ تیُتھ مزٕ۔ مگر یہِ گوٚژھ آسُن مُسلمانس کیٛاہ؟ مُسلمانس گٔژھ یہِ پتہ آسٕنۍ، میانیو عزیزو۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام أزکہِ خطبُک ٲخری حصہٕ۔ ومن نسي الموت عوقب بثلاثة أشياء۔ فرماوان، ییٚمۍ موت مٔشرو، ترٛیٚیو چیٖزو چھُس عذاب کران پروردگار۔ رۄبا، یتھ جماعتس دِ عذاب نِش نجات۔ گۄڈٕنیُک عذاب، تسویف التوبة، أمِس چھُنہٕ توبہٕ کرنُک توفیق دِوان پروردگار۔ یہِ چھُ ٹال مٹول کران، دپان، پگاہ کر توبہٕ، کٲلۍ کٮ۪تھ کر توبہٕ۔ نمبر 2، وترک الرضا بالکفاف، أمِس چھُنہٕ پروردگار دِتمٕتِس پٮ۪ٹھ اطمینان دِوان۔ أمِس اگر کرور تہِ آسہِ، یہِ چھُ توتہِ ؤرِوٕنۍ نایہِ، یہِ چھُ توتہِ دربدر، یہِ چھُ توتہِ غیر مطمئن۔ ترٛیٚیِم عذاب چھُس وتکاسل فی العبادة، أمِس چھُنہٕ عبادتس منٛز سُستی ژلان۔ أمِس چھُ پیٖشِن تہِ راوان، دِگر تہِ راوان، تلاوت تہِ راوان، ذِکر تہِ راوان، فِکر تہِ راوان۔ کیٛازِ؟ أمِس چھُنہٕ موت آسان یاد۔ ولتنظر نفس ما قدمت لغد۔ وٕچھان ٲسِو کیٛاہ چھُ تھوٚومُت موتہٕ پتہٕ چہِ زندگی خٲطرٕ تیار۔ کٔرِن اللہ تعالیٰ تۄہہِ تہٕ مےٚ یِہوٚے کردار عطا۔ أسۍ کٔرِن اللہ تعالیٰ موتہٕ پتہٕ چہِ زندگی خٲطرٕ زادِ راہ جمع کرنُک توفیق عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ آمين يا رب العالمين۔